رٔٹِتھ۔ مےٚ دوٚپ، خۄدایا، کیٛازِ؟ دوٚپُن، نفل چھُ نرمٕے۔ نفل چھُ، فرض چھُ واریاہ تھوٚد۔ گۄڈٕ چھُسا بہٕ خۄداے کِنہٕ گۄڈٕ گٔے موج؟ ہے، وَن حض سٲری۔ دوٚپُن، نفلس چھُ اجازت نفل توڑنا، ماں کی بارگاہ میں چلا جانا۔ کیٛازِ کہِ نفل چھُ ژےٚ پوٚرمُت پننہِ مرضی سۭتۍ، فرض چھُکھ پران میانہِ مرضی سۭتۍ۔ نہ، لول، لول، سبحان اللہ۔ مےٚ باسہِ رِچارج ہیوٚتُن گژھُن، تھدِ پہم اکھ سبحان اللہ بیٚیہِ۔ آ، یہِ ووٚن موضوع پنُن۔ دوٚپُن، نفل چھُکھ پران پننہِ مرضی سۭتۍ، فرض چھُکھ پران میانہِ مرضی سۭتۍ۔ نفل ژٹنس چھُ اجازت تہِ تہٕ حُکم تہِ ییٚلہِ موج کریالو۔ دوٚپُن، وۄنۍ اگر فرض نماز اوسُکھ پران تہٕ نبیَن کوٚرُے آلو، نفل بھی کاٹنی ہے، فرض بھی کاٹنا ہے۔ بیٚیہِ وَننا لُکھ نۄم چھِ مُشرِک۔ ہتو کتھ یی یا؟ لولہٕ کر سبحان اللہ۔ توحید وول رۄب چھُ فرماوان، میری نماز توڑنا۔ مےٚ دوٚپ، میانہِ خۄدایو، کیٛازِ؟ دوٚپُن، نفل پوٚرُتھ پننہِ مرضی سۭتۍ، فرض پوٚرُتھ میانہِ مرضی سۭتۍ۔ مےٚ دوٚپ، رۄبا، ماجہِ ہِنٛدِ خٲطرٕ نہٕ؟ دوٚپُن، نہ۔ مےٚ دوٚپ، نبی سٕنٛدِ خٲطرٕ کیٛازِ ژَٹُن؟ دوٚپُن، أہنٛدِ مرضی خٲطرٕ چھُس بہٕ قبلہٕ بدلاوان، أہنٛدِ مرضی خٲطرٕ چھُس بہٕ آفتاب واپس کھالناوان، أہنٛدِ مرضی خٲطرٕ چھُس بہٕ زوٗنہِ ٹُکُر کرناوان، أہنٛدِ مرضی خٲطرٕ چھُسکھ بہٕ کُلۍ پکناوان، أہنٛدِ مرضی خٲطرٕ چھُسکھ بہٕ کنہِ ؤتھٕر کلام کرناوان۔ سورُے چھُ أہنٛدِ مرضی قۄربان، میٲنۍ نماز تہِ لٔج زن أہنٛدِ مرضی قۄربان۔ میٲنۍ نماز تہِ لٔجِن أہنٛزِ مرضی قۄربان۔ الحمد لله الذي جعل نبينا سيد المرسلين صلى الله عليه وسلم، والصلاة والسلام على سيد الأنبياء والمرسلين. أما بعد، فقد قال الله تعالى في الفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استجيبوا لله وللرسول إذا دعاكم لما يحييكم فاعلموا أن الله يحول بين المرء وقلبه وأنه إليه تحشرون. وقال الله تعالى في شأن نبينا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ادب و احترام سان سٲری، اللهم صل على سيدنا محمد وعلى بابا بلند سٲری، اللهم صل على سيدنا محمد وعلى محمد وأصحاب سيدنا محمد وبارك. عقيدة، اللهم صل على سيدنا محمد وعلى محمد وأصحاب سيدنا محمد وبارك. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب، صلاة وسلاما عليك يا وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. پایہِ بوٗسی کرے تمنا چھُم، برٛانٛد کنی تل مارے تمنا چھُم۔ پایہِ بوٗسی کرے تمنا۔ تۄہہِ تمنا چھُم، برٛاند کنہِ تل مارے۔ جان جانان جانِ عالم چھُکھ، جان جانان جانِ عالم چھُکھ، ییٚتہِ سونُے گرے تمنا چھُم، ییٚتہِ سونُے گرے۔ سٲری لۄکٕٹۍ تھٲے تما، ییٚتہِ سونُے گرے تمنا، پاے بوسی کرے تمنا، برٛاند کنہِ تل مارے تمنا چھُم، برٛاند کنہِ تل مارے۔ نور سری مےٚ گژھم یہِ خستہٕ بدن۔ نور سری مطلب گوٚو ڈوٗنٛج لگہِ میٲنِس جسمس۔ نور سری مےٚ گژھم یہِ خستہٕ بدن، یام اژِ ہٮ۪م برے تمنا چھُم، یام اژِ ہٮ۪م برے تمنا چھُم، پاے بوسی کرے تمنا چھُم، برٛاند کنہِ تل مارے تمنا۔ جلوٕ گاہس تہٕ روضۂ اطہرس۔ واہ واہ۔ جلوٕ گاہس تہٕ روضۂ اطہرس، پوپرٲنۍ گتھ کرے۔ بلند آواز سے کہیے، پوپرٲنۍ گتھ کرے تمنا چھُم، پاے بوسی کرے تمنا چھُم، برٛاند کنہِ تل مارے۔ اللہ برٛاند کنہِ تل مارے۔ استاد بدر بصد تعظیم، لول ناتا پرے۔ لول ناتا پرے تمنا چھُم، نبیا برٛاند کنہِ تل مارے۔ اللہ پاے بوسی کرے۔ سال یِکھ نا مےٚ مول نابکار۔ سال یِکھ نا مےٚ مول نابکار۔ پیال مسکی برے نا چھُم، پیال مسکی برے تمنا چھُم، آقا پاے بوسی کرے۔ نبیا برٛاند کنہِ تل مارے۔ مےٚ تہِ گارُم مدیٖنہٕ شہرس کُن، مےٚ تہِ گارُم مدیٖنہٕ شہرس کُن۔ سمجھ چھا یِوان؟ مےٚ تہِ گارُم مدیٖنہٕ شہرس کُن، میانہِ أچھِ گاہ شرعی تمنا چھُم، پاے بوسی کرے۔ برٛاند کنی تل مرے۔ ژال کوٗت درد الفت و ہجرت، ژال کوٗت درد الفت و ہجرت، ہٮ۪تہٕ اکھ خبرے، ہٮ۪تہٕ اکھ خبرے تمنا چھُم، پاے بوسی کرے۔ نبیا برٛاند کنی تل مرے۔ دو درے لوٚگُت خبرِ آہم ما۔ مطلب، دۄہ مۄکلیو مگر ژاکھ نہٕ۔ دو درے لوٚگُت خبرِ آہم ما۔ کوٗت دوٗرٮ۪ر زرے تمنا چھُم، کوٗت دوٗرٮ۪ر زرے تمنا چھُم۔ نبیا برٛاند کنی تل مرے تمنا چھُم، پاے بوز۔ پاک نعلانس بجایہِ اشراق۔ مطلب گوٚو، ٹاٹھ نبی یُس تۄہہِ نعلانِ پاک چھُ، تَتھ چھِنہ لٔنٛڈ آسان، یَتھ پٔتۍ کِنۍ گنٛڈان چھِ لٔنٛڈ، سۄ گٔژھٕے نہٕ ژےٚ آسٕنۍ کینٛہہ۔ ژےٚ نہ حض گٔژھی نہٕ چپنہِ دِنۍ لنجہِ زٕ آسنہِ۔ عاشقہٕ تیٚلہِ کِتھ پٲٹھۍ پکو؟ دوٚپُن، بہٕ وَنہٕ نا۔ کٔرِو سبحان اللہ۔ دوٚپُن، پاک نعلانس بجایہِ اشراق، چشم پننی جرے تمنا چھُم، چشم پننی جرے تمنا چھُم، پاے بوسی کرے چھُم، برٛاند کنی تل مرے۔ ہول کوتاہ چھُ خان مشتاقس۔ زٲنِو نا؟ ہول کوتاہ چھُ خان مشتاقس، لول محبت برے تمنا چھُم، لول محبت برے تمنا چھُم، نبیا پاے بوس۔ آگاہ برٛاند کنی تل مرے۔ سانی آگاہ پاے بوسی کرے تمنا۔ نبیا، نبیا برٛاند کنی تل مرے تمنا۔ اللهم ارزقنا زيارة سيد المرسلين، رفاقة سيد المرسلين، شفاعة سيد المرسلين. اللهم اغفر لنا ولوالدينا وللمؤمنين يوم يقوم الحساب. آمين. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. ذوی الاحتشام، حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ واحسن الجزا فی الدارین۔ اللہ رب العزت سُنٛد بے حد حمد و ثنا، ییٚمۍ اللہ جل مجدہ الکریمن أسۍ آز یتھ بابرکت مجلس اندر جمع کٔرۍ۔ تہٕ مےٚ سپُد گۄڈٕنِکہِ لٹہِ تۄہہِ سۭتۍ شرفِ ملاقات۔ اللہ تبارک و تعالیٰ کٔرِن اَسہِ سارنٕے ہُنٛد پننہِ رضا خٲطرٕ اِکوَٹہٕ جمع گژھُن پننہِ بارگاہ منٛز قبوٗل۔ حمد الہی پتہٕ ٲسِن درود و سلام بر ذاتِ نبی اکرم صلی اللہ علیہ وسلم، یِہنٛدِ عقیدت، یِہنٛدِ ادبہٕ تہٕ یِہنٛدِ احترام منٛز جمع چھِ۔ از یُس موضوع چھُ سانہِ، ییٚمیُک عنوان مےٚ دِنہٕ آو، سُہ چھُ اکھ وسیع تر تہٕ وسیع تریٖن موضوع۔ اتھ پٮ۪ٹھ گفتگو کرنہٕ خٲطرٕ اگر میٲنۍ جسم تہٕ وجود وٮ۪گلہِ، گلہِ، تیٚلہِ تہِ مۄکلہِ نہٕ موضوع۔ تتھ چھُ ناو عظمتِ حضرت رسول اکرم۔ صلی اللہ علیہ وسلم۔ تِہنٛدِس عظمتُک کیٛاہ چھُ ونُن؟ یہِ کانفرنس تہِ گٔے توے ییٚلہِ تٔمِس عظمت چھےٚ۔ ماشاء اللہ، کٔرِو سٲری سبحان اللہ۔ کانفرنس ہُنٛد انعقاد تہِ گوٚو توے ییٚلہِ سُہ عظمت وول چھُ، شانہٕ وول چھُ، بجرٕ وول چھُ، تھزرٕ وول چھُ، عزتہٕ وول چھُ، رفتہٕ وول چھُ، بلند و بالا چھُ۔ یِم سٲری چیٖز چھِ۔ بہٕ نِمہٕ نہٕ زیادٕ ٹایم کینٛہہ، مختصر ٹایمس منٛز کرو أسۍ پنُن گفتگو اور تۄہہِ دِمہٕ بہٕ کینٛژن چیٖزن کُن ژین ون، تاکہِ تۄہہِ یی سمجھ اصلاً کیٛاہ چھُ مقام، مرتب، تھزر تہٕ بجر حضرت نبی اکرم۔ اللہ رب العزتن چھُ اِہنٛدِس شانس منٛز پانے بیان کوٚرمُت، "ورفعنا لک ذکرک"۔ اسہِ حض چھِ تُہنٛز ذکر تُہنٛدِ خٲطرٕ بلند کٔرمٕژ یا رسول اللہ۔ اور ییٚمۍ سٕنٛز ذکر بلند یی کرنہٕ، سُہ چھُ عظمت وول آسان۔ کم و بیش چھِ اِہنٛدِس فضیلتس پٮ۪ٹھ أکی عالمِ دیٖنن تقریباً 200-300 صفحاتن ہٕنٛز کِتاب لیٚچھمٕژ صرف عظمتِ رسول رحمت صلی اللہ علیہ وسلم۔ اکٕے چھَنہٕ کتھے، لہذا اتھ پٮ۪ٹھ طویل گفتگو چھُنہٕ مُمکِن تہِ میانہِ خٲطرٕ۔ بہٕ کرٕ مختصر کینٛہہ کلمات پیش تاکہِ تۄہہِ یی کتھ سمجھ۔ اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز بیان کران، دپان، "یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم۔" اے با ایمانو، مرحبا، اے با ایمانو۔ ییٚلہِ تۄہہِ آلو کریو خدا تہٕ خداے سُنٛد رسول، تھدِ ؤنِو صلی اللہ علیہ وسلم۔ ییٚلہِ تۄہہِ آلو کریو خدا تہٕ خداے سُنٛد رسول، اذا دعاکم، یُتھُے تۄہہِ آلو کریو، استجیبوا، یِتھ پٲٹھۍ ٲسۍزیو گژھان حٲضِر، فوری ٲسۍزیو گژھان حٲضِر۔ ییٚلہِ آلو کرِ خدا تہٕ، سٲری ؤنِو، خدا تہٕ، اذا دعاکم، یُتھُے یہِ تۄہہِ آلو کرِ، استجیبوا، فوری ٲسۍزیو حٲضِر گژھان۔ دوٚپُن، لما یحییکم۔ اتھ کرو پتہٕ ترجمہٕ، گۄڈٕ چھِ گۄڈٕنِچ کتھ۔ اللہ تعالیٰ فرماوان، ییٚلہِ آلو کرِ خدا تہٕ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم، تُہۍ ٲسۍزیو فوری گژھان حٲضِر۔ مےٚ ؤنۍتو تُہۍ سٲری، اگر کانٛہہ آلو کرِ، جیسے بہٕ کرٕ کٲنٛسہِ نفرس آلو، تلہٕ حض ژٕ وَلہٕ یوٗرۍ، أمۍ وُچھنَس بہٕ تہٕ یہِ آو۔ گوٚو، مےٚ کوٚر آلو، أمۍ وُچھ، أمۍ بوٗز تہٕ یہِ آو۔ اگر وۄنۍ نبی کرِ آلو، اَسہِ کیٛاہ چھُ کرُن؟ نہ، تُہۍ چھِو ژھۄپہٕ کران۔ اَسہِ کیٛاہ چھُ گژھُن؟ حٲضِرن گژھُن۔ دٔپِو حٲضِر گژھُن۔ اَسہِ کیٛاہ چھُ کرُن؟ کٔمِس نِش چھُنہ گژھُن؟ وۄنۍ ؤنۍ تو تُہۍ مےٚ أکِس کَتھِ جواب۔ اگر نبی اکرم صلی اللہ علیہ وسلمس برونٛٹھ کنہِ چھُ حٲضِر گژھُن، یُتھُے یہِ آلو کرِ، مگر سۭتۍ چھُ اللہ تعالیٰ ونان، ٹھیٖک چھُ، یہِ آو کتھ سمجھ، مگر رۄب چھُنہ دپان، ییٚلہِ بہٕ تہِ کرو آلو، یا ایھا الذین آمنوا استجیبوا للہ وللرسول۔ کٔژ؟ ییٚلہِ آلو کرِ خۄدا تہٕ خۄداے سُنٛد رسول۔ وٕچھ حظ، نبی پاکن ہُنٛد ووٚنوٕ تۄہہِ ٹھیٖک۔ حضوٗرن کوٚر آلو اُمتیَس، اُمتی گژھِ تھدِ پہن ؤسِتھ، اُمتی گژھِ۔ وۄنۍ ییٚلہِ اللہ تعالیٰ کرِ آلو، اُمتیَس چھُنہ گژھُن حٲضِر، مگر خۄدایَن چھا کٲنٛسہِ آلو کوٚرمُت کِنہٕ کرِ؟ اگر وۄنۍ کٲنٛسہِ آلو کرِ، کرٮ۪س کِتھ پٲٹھۍ؟ سُہ بوزِ کِتھ پٲٹھۍ؟ پتہٕ گژھِ سُہ کوٚت؟ نہ، تُہۍ چھِوا بیدار؟ ییٚتہِ چھِوا؟ سُہ چھُ نِندرِ منٛز۔ تھوڑا دِیِو توجہ کتھِ میانہِ۔ ییٚتہِ چھِوا بیدار؟ تَلہٕ سٲری کٔرِو یا رسول اللہ۔ رب چھُ فرماوان، ییٚلہِ آلو کرِ خۄدا تہٕ خۄداے سُنٛد رسول، فَلْيَسْتَجِيبُوا۔ Whenever the Almighty Allah or His beloved messenger will call you, you have to come in the court of Him. سوال چھُ کِتھ پٲٹھۍ؟ یہِ ہِم کیٛازِ کوٚر مےٚ استعمال؟ اَتھ چھُ وجہ، چھُ أکسٕے خٲطرٕ استعمال گژھان۔ أمۍ کیٛازِ ووٚن رۄبن یہِ؟ وٕچھ حظ، نبی پاک، تُہۍ دِیِو گۄڈٕ دھیان تھوڑا، بہٕ کیٛاہ وَنہٕ۔ ییٚلہِ نبی کَرِ آلو تہٕ اُمتیَن بوٗز، یہِ گوٚو حٲضِر۔ رۄب دَپان، ییٚلہِ بہٕ تہِ کَرٕ آلو، مرحبا، ییٚلہِ ژٕ گٔے زِ خۄداے کر کَرِ آلو، کِتھ پٲٹھۍ کَرٕ آلو، گژھو کوٚت؟ مےٚ دوٚپ، میانہِ مولا، ژٕ چھُکھا آلو کران؟ دوٚپُن، تا بنٛدٕ، ژےٚ کتہِ چھے تیٖژاہ طاقت، وُکت، قوت کہِ ژےٚ کرے بہٕ آلو؟ نہ، میں نہیں بلاتا۔ رۄبا، ژٕے دَپان، ییٚلہِ بہٕ آلو کرٕ؟ دوٚپُن، ژےٚ کیٛاہ کرے بہٕ آلو؟ مےٚ حظ چھُ پنُن تہٕ چون تعلقس درمیان تہِ نبی تھوٚومُت۔ نہ لولہٕ کر سبحان اللہ۔ تیٚلہِ کتہِ تھاوہن بہٕ پیغمبر منٛزس؟ ژےٚ کتہِ چھے سۄ شان کہِ ژٕ بوزکھ میٲنۍ کتھ؟ مولا، تیٚلہِ اللہ تبارک و تعالیٰ کرن بُتھِ استعمال، اذا دعاکم، دعا چھُ لگان عربیس اندر أکِس خٲطرٕ، سنگیولر خٲطرٕ چھُ لگان دعا لفظ۔ مےٚ دوٚپ، میانہِ مولا، وۄنۍ کیٛاہ نیرِ معنی؟ دوٚپُن، میانہِ بندا، ژےٚ نا چھے نہٕ تیٖژاہ شان، ژےٚ کیٛاہ کری پروردگار آلو؟ مےٚ دوٚپ، میانہِ مولا، تیٚلہِ کیٛاہ نیرِ معنی؟ دوٚپُن، با ایمانو، ییٚلہِ آلو کرِ خۄدا، ییٚلہِ آلو کرِ نبی، فوری گٔژھۍزیو حاضر۔ امیُک مطلب گوٚو، اللہ نہ کسی کو بلاتا ہے نہ بلائے گا۔ مطلب چھُ، میانیو بندو، ییٚلہِ نبی کریو آلو، تُہۍ زٲنۍزیو، نبیَن تہِ کوٚر آلو، خۄدایَن تہِ کوٚر آلو۔ مرحبا۔ تُہۍ زٲنۍزیو، نبیَن تہِ کوٚر آلو، خۄدایَن تہِ کوٚر آلو۔ مطلب چھُ، میانہِ عزیز، اگر مول کرِ آلو، کٔژو کوٚر آلو؟ نہ، تُہۍ تہِ چھِو وَنان، بہٕ کرٕ نہٕ کٲنٛسہِ کینٛہہ، تھدِ پہن ؤنِو، کٔژو کوٚر آلو؟ اگر موج کرِ آلو، کٔژو کوٚر آلو؟ اگر بوے کرِ آلو، کٔژو کوٚر آلو؟ اگر بیٚنہِ کرِ آلو، کٔژو کوٚر آلو؟ رۄب فرماوان، یُس ژےٚ آلو کرِ، ژٕ زٲنۍ زِ أکی کوٚر آلو۔ اگر میٲنۍ نبیَن کوٚر آلو، ژٕ زٲنۍ زِ دۄیو کوٚر آلو۔ اللہ، اللہ، یہ قرآن ہے۔ یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم۔ دوٚپُن، ییٚلہِ آلو کرِ مدنی تاجدار، ییٚلہِ ندا لایہِ میون محبوب، ییٚلہِ تۄہہِ کُنہِ دۄہ بُلایہِ میون محبوب، سُہ ٲسۍزِ نہٕ زانٛہہ تہِ خیالس منٛز انان، بس چھُ نبی آلو کران۔ خیالس منٛز ٲسۍزِ انان، آلو چھُ کران خۄدا تہِ تہٕ خۄداے سُنٛد رسول تہِ۔ او لوگو، جس کے بلانے کو اللہ اپنا بلانا قرار دے، جس کے ندا کو اللہ اپنی ندا قرار دے، ییٚمۍ سٕنٛدِس آلوس رۄب دَپہِ، یہِ گوٚو میون آلو، یِہٕنٛدِس نِداہَس رۄب دَپہِ، یہِ گوٚو میون نِدا۔ مےٚ دوٚپ، میانہِ رۄبو، راز کیٛاہ؟ دوٚپُن، أسۍ چھِ دَپان، عظمتِ محمد رسول اللہ۔ تۄہہِ ما گٔیوٕ بور؟ بیدار چھِوا؟ تَلہٕ سٲری کٔرِو یا رسول اللہ۔ تۭر وۭر نِندٕر چھِ ترٛاوٕنۍ، ہنا چھِ تھاوٕنۍ نٔرۍ ؤٹِتھ نا، پٔزی نٔرۍ نا کینٛہہ، دِلہٕ طاقت سان چھِ کَتھ بوزٕنۍ۔ ییٚلہِ آلو کرِ خۄدا تہٕ نبی، ژٕ ٲسۍ زِ زانان نبیَن کوٚر آلو، خۄدایَن کوٚر آلو۔ جب آقا بلائے تو سمجھ لینا خدا نے بھی بلایا، حضور نے بھی بلایا۔ مےٚ دوٚپ، میانہِ مولا، وۄنۍ اگر نبیَن کوٚر آلو، کیٛاہ کوٚرُن؟ اَسہِ کیٛاہ چھُ کَرُن؟ مےٚ چھُ کَنَن زُکام، تِتھے چھُ بہٕ تُہُنٛد بوزنٕے۔ اگر تُہۍ تھدِ پَہَن ؤنِو، بہٕ بوزٕ تیٚلہِ۔ ییٚلہِ کُس کَرِ آلو، اَسہِ کیٛاہ چھُ کَرُن؟ تھدِ پَہَن وَن حظ۔ حٲضِر۔ مےٚ دوٚپ، میانہِ مولا، وۄنۍ درٛاس بہٕ گرٕ، آقا نے بلایا تو میں حاضر ہو گیا، وۄنۍ کیٛاہ گژھِ؟ دوٚپُن، لما یحییکم، ییٚلہِ میون نبی ژےٚ بُلایی، ژٕ گژھکھ بُلاونس پٮ۪ٹھ حٲضِر۔ یاد تھٲیزِ، أہنٛدِس بُلاونس پٮ۪ٹھ یِم لُکھ حٲضِر چھِ سپدان، تِہُنٛد ایٖمانس چھُ حیٲتی دِوان نبی سُنٛد بُلاوُن۔ تِہنٛدِس ایٖمانس چھُ حیٲتی دِوان نبی سُنٛد بُلاوُن۔ مطلب گوٚو، ییٚلہِ نبی تاجدار ژےٚ بُلایی تہٕ ژٕ گژھکھ حٲضِر۔ میانہِ نبی فرمٲیِو، دوٚپُن، أمۍ سٕنٛدِس آلوَس لبیک کرنہٕ سۭتۍ چھُ دِل تہِ گژھان زِندٕ۔ پیار سے آیا نا سبحان؟ دِل گژھان زِندٕ۔ أہنٛدِس بُلاونس آنکار کرنہٕ سۭتۍ چھُ روح تہِ گژھان زِندٕ، ایٖمان تہِ گژھان زِندٕ۔ او لوگو، کہنے دیجیے، دوٚپُن، یُس یُس میٲنِس تاجدار سٕنٛدِس بُلاونس پٮ۪ٹھ کرِ لبیک، دنیا میں اس کا نام زندہ رہے گا، دنیا میں اس کا نام زندہ رہے گا، قبر میں اس کی جان زندہ رہے گی۔ کینٛہہ آیہِ نہٕ کتھ سمجھ؟ بیدار چھِوا؟ یُس نبی سٕنٛدِس آلوس کرِ لبیک، چھُس بہٕ ونان کینٛہہ، چھُ رۄب ونان، لما یحییکم۔ حیات۔ مےٚ دوٚپ، میانہِ محبوب، وۄنۍ کیٛاہ درٛاو معنی؟ دوٚپُن، غلام، ییٚلہِ بہٕ کرے ژےٚ آلو، ژٕ گٔژھۍ جلدی حٲضِر۔ اگر مۄردٕ دِل اوس، نہ، نِندرٕ مہٕ کٔرِو سٲری، کیٛاہ گژھِ؟ شاہ ولایت کرم اللہ تعالیٰ وجہہ الکریمس اکہِ دۄہ حضور فرماوان، علی، ہُہ چھُنا ہُہ نفر، أمِس کر آلو۔ نفر اکھ اوس شۄنٛگِتھ، کتہِ؟ مٔشیٖد منٛز۔ کتہِ؟ فرمووُن، علی، أمِس کر آلو۔ علی دپان، میانہِ نبی، بہتر گیاو اگر ژٕے کرِہس آلو۔ اگر دوٚپنس، کیٛازِ؟ دوٚپُن، ییٚلہِ ژٕ کرِہس آلو، أمِس میلہِ رحمت۔ دوٚپنس، علی نانا، ژٕ کرُس پانے آلو۔ دوٚپُن، محبوب، راز کیٛاہ؟ دوٚپُن، علی، اگر مےٚ کوٚرمس آلو، اگر نِندرِ ہٕنٛدِ وجہ سۭتۍ أمۍ جلدی دیُت نہٕ جواب کینٛہہ، یہِ گژھِ ایٖمان نِش خٲرج۔ یہِ کیٛاہ گژھِ؟ اس لیے کر علی ژٕ أمِس آلو۔ مرحبا، ژٕ کرُس؟ چانہِ وِزِ اگر یہِ نِندرِ سۭتۍ تہِ اورٕ یور وَنہِ تہٕ پرواے چھُنہٕ کینٛہہ۔ ژٕ چھُکھ اُمتی، بہٕ چھُس نبی۔ لما یحییکم، یہِ نبی کریو تۄہہِ حیات، یہِ نبی تھایو تۄہہِ زِندٕ، ایٖمانس تہِ تھایو زِندٕ، روحس تہِ تھایو زِندٕ۔ دُنیاہس منٛز روزِ تُہُنٛد ناو زِندٕ تہٕ قبرِ منٛز روزِ تُہُنٛد وجوٗد زِندٕ۔ وۄنۍ ؤنۍ تو مےٚ سوالس جواب، میانیو بزرگو، میانیو جوانو، یِہنٛدِ آلوٕ سۭتۍ اُمتی حیات روزِ، یِہنٛدِ آلوٕ سۭتۍ اُمتی حیات روزِ، پانہٕ کوٗتاہ حیات آسہِ محمد رسول اللہ۔ دَپُس، یا حیات النبی حیات چھو، اُمتس باعث نجات چھو نا۔ اللہ رسول اللہ وسلم علیک۔ دَپُن، یا نبی پردٕ تھوٚد تُلِو حض روے۔ یُس یُس کران سُہ کڑِ اتھٕ نٮ۪بر تہٕ کرِ یا رسول اللہ۔ یا نبی پردٕ تھوٚد تُلِو حض روے۔ جانے ونہِ ہوے عنبریں بوے۔ اللہ۔ وۄنۍ تھٲیِو نۄقطٕچ کتھ یاد، ییٚلہِ نبی کرِ آلو، کٔژو کوٚر آلو؟ اور ییٚلہِ آلوس آنکار کرو، نفر کیٛاہ گژھِ؟ زِندٕ۔ تُہۍ کھٔژوٕ نِندٕر، کیٛاہ گژھِ؟ زِندٕ۔ اتھ دِیِو تُہۍ دھیان تھوڑا، زِندٕ۔ نبی کرِ زِندٕ۔ یعنی نفر چھُ، یہِ چھُ مۄردٕ دِل۔ حضوٗرن دوٚپُن، "تہٕ تَلہ یوٗرۍ کیٛاہ دِ یا رسول اللہ؟" دوٚپُن، "دِ وۄنۍ نظر، یہِ چارج گوٚو۔" ہاے، ہاے، ہاے۔ سِمہِ چھُنہٕ رِچارٕج۔ کُس تام نفر گوٚو دُکان، مےٚ حظ گوٚو رِچارٕج۔ دوٚپُن، ژٕ دِ نظر، چانہِ یِنہٕ برونٛٹھٕے ترٛوو مےٚ۔ یہِ کوٗتاہ خۄش گژھِ۔ رۄب فرمایہِ، ییٚلہِ نبی کریم آلو کرِ، ژٕ گٔژھۍ زِ حٲضِر۔ دوٚپُن، لما یحییکم، اگر چانہِ دِلٕچ سِم بیٖٹھمٕژ ٲس، زِندٕ کرٮ۪س محمد رسول اللہ۔ یِہٕنٛزٕ سٕژنہٕ ڈی ایکٹیویٹ چھِ آسان گٔمٕژ، تِمن چھُ ایکٹیویٹ کران محمد رسول اللہ۔ If you are living a dead life, then the Prophet Muhammad Mustafa can alive you, but you have to come in the call of the Prophet Muhammad Rasulullah. ژےٚ چھُے نبی سٕنٛدِ آوازِ پٮ۪ٹھ لبیک کٔرِتھ حٲضِر گژھُن، ژےٚ میلی حیٲتی۔ کیٛاہ میلی؟ لولہٕ کرن۔ کیٛاہ میلی؟ آقائے کونین مدنی تاجدار چھِ خانہ کعبس طواف کرنہِ آمٕتۍ۔ ییٚلہِ تام مکۃ المکرمہ مدینُک تاجدار ووت، اتہِ چھُ نفرا اکھ، ناو چھُس فضالہ بن عمیر۔ بڑِ بڑِ ؤنِو رضی اللہ تعالیٰ عنہ۔ حضوٗرن چھُ مکہ شریف کوٚرمُت فتح۔ کیٛاہ چھُن کوٚرمُت؟ وۄنۍ ما چھُ نبی پاکس کٲنٛسہِ بِچارِ کھوژُن پوژُن؟ سورُے چھُ کنٹرول پانس تام۔ ٹوٹھ نبی ییٚلہِ مکہ ووت، اتہِ چھِنہ سٲری کٲفِر ژٔمِتھ۔ کیٛاہ چھِ؟ نبی پاکن کوٚر اعلان، دوٚپُن، یُس یُس از پننِس گرس چُکٹی کرِ، تٔمِس کرٕ نہٕ بہٕ کِہیٖنۍ۔ نہ، لولہٕ ٲسِو یہِ سبحان اللہ کران۔ دوٚپُن، یُس خانہ کعبس منٛز آسہِ، تٔمِس تہِ کرٕ نہٕ بہٕ کِہیٖنۍ۔ یُس ابو سفیان سُنٛد گرٕ آسہِ۔ نہ، جواب دِیِو، تٔمِس تہِ کرٕ نہٕ بہٕ۔ مےٚ دوٚپ، میانہِ نبی، ہُمن تہِ کرٕ نہٕ کِہیٖنۍ، یِمن تہِ کرٕ نہٕ کِہیٖنۍ، یِمن تہِ کرٕ نہٕ کِہیٖنۍ۔ گۄڈٕ دوٚپُن، یُس ابو سفیان سُنٛد گرٕ گژھِ، تٔمِس کٲفِرس کرٕ نہٕ بہٕ۔ ابو سفیانن دوٚپُن، یا رسول اللہ، نہ حظ، اور کۭتیاہ واتن؟ اور کۭتیاہ؟ دوٚپُن، ہسا نیٖرِو، نیٖرِو، یُس خانہ کعبس منٛز آسہِ، تٔمِس تہِ۔ دوٚپُن، یا رسول، لُکھ چھِ دَوان، ژایہِ کعبس منٛز، سُہ آو بٔرِتھ۔ ابو سفیانن دوٚپُن، حظ، اور کۭتیاہ واتن؟ دوٚپُن، ہسا یُس پننِس مکانس أنٛدرۍ کِنۍ چِکٹی کرِ، تٔمِس تہِ کرٕ نہٕ بہٕ کِہیٖنۍ۔ مےٚ دوٚپ، میانہِ تاجدار، تیٚلہِ؟ دوٚپُن، بس یُس نیٚبرٕ کنہِ آسہِ، سُہ یی قتل کرنہٕ۔ کٔشیٖرِ منٛز یِیِو تۄہہِ یہِ کتھ سمجھ اصل پٲٹھۍ۔ ییٚلہِ اعلان گژھِ، اگر نیٚبرٕ کنہِ زٕ نفر ٲسۍ، سُہ یی قتل کرنہٕ، مارنہٕ، بنٛد کرنہٕ، تتھ کیٛاہ چھِ کٔشیٖرِ منٛز ونان؟ کرفیو۔ کیٛاہ؟ کانسیپٹ آف 144 سیکشن چھُ کٲیناتس منٛز گۄڈٕنیتھ قٲیِم کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر کمہِ خٲطرٕ؟ انسٲنی زُو بچاونہٕ خٲطرٕ۔ یہِ اوس دپان، یِم گٔژھۍ أنٛدرٕ کنے بِہِنۍ، بہٕ مارہکھ نہٕ کینٛہہ۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ امنُک پیمبر چھُ محمد رسول۔ اعلان کوٚرُن، کوئی باہر نہ آئے، تمام کٲفِر بیٖٹھۍ أنٛدرٕ کنہِ۔ فضالہ بن عمیر چھُ نوجوان، دِل چھُس مۄردٕ، أکِس لڑکی پٮ۪ٹھ چھُ دیوانہٕ تہِ گوٚمُت۔ أنٛدرۍ کِنۍ آوُس دِلس منٛز خیال، دوٚپُن، وٕچھ، أمۍ نبیَن کھیوٚو سورُے اَسہِ۔ کھٔژ وۄنۍ نِندٕر؟ کیٛاہ اوس خیال؟ نبی صٲبن کھیوٚو سورُے۔ دوٚپُن، پایہِ بٔلۍ نبیَن کھیوٚو سورُے۔ حضوٗرن فرموو، بہٕ کرٕ کعبس طواف۔ ییٚلہِ نبی تاجدارن خانہ کعبس لوگ طواف کرُن، دپان، فضالہ بن عمیرس آو خیال۔ کیٛاہ آوُس؟ دوٚپ، زامنہِ مہٕ کٔرِو، نِندرٕے نِندرٲڑ چھُو کران۔ ییٚتہِ چھِوا ییٚتہِ؟ فضالہ بن عمیرس آو خیال، دوٚپُن، واے، بنہِ نا مےٚ طاقت تہٕ قوت، نعوذ باللہ، بہٕ کرٕہن نبی شہیٖد۔ أنٛدرۍ کِنۍ دوٚپُن، ضروٗر کرن شہیٖد۔ دپان، نبی پاکن لوگ خانہ کعبس طواف کرُن، فضالہ بن عمیر آو پٔتۍ کِنۍ۔ کیٛاہ آو؟ نہ، مےٚ کُن تھٲیِو تُہۍ نظر، اَوَے چھُس نہٕ بہٕ یِم فون وون پَتہٕ دِوان مٔشیٖنہِ منٛز تھاونہٕ کِہیٖنۍ، کیٛازِ تُہۍ چھِو نہٕ پَتہٕ یُکُن وٕچھان کینٛہہ۔ فضالہ بن عمیر آو پٔتۍ کِنۍ، ٹوٹھ نبی چھُ کعبس کران طواف، أنٛدرۍ کِنۍ کیٛاہ نیت؟ بہٕ کران، نہ، یہِ مہٕ کٔرِو کلس، زیٚوِ سۭتۍ دٔپِو، یہِ کران۔ دوٚپُن، أنٛدرۍ کِنۍ نیت، بہٕ کرن نبی تاجدار شہیٖد۔ دوٚپُن، حضوٗر ییٚلہِ کعبس چھُ طواف کران، فضالہ بن عمیر ییٚلہِ پوٗرٕ نزدیٖک ووت، نبی پاکس چھُ روے برونٛہہ کُن تہٕ پتھ کُن، دوٚپُن، فضالہ، دل میں کیا سوچ رہے ہو؟ ہائے، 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 ہائے۔ دوٚپُن، فضالہ، دل میں کیا سوچ رہے ہو؟ فضالہس چھا دِل مۄردٕ کِنہٕ زِندٕ؟ تُہۍ نے وَنٲنی۔ نہ، لۄتہِ ووٚنوٕ۔ تھدِ پہم ؤنِو۔ کیٛاہ؟ دپان دوٚپُن، دل میں کیا سوچ رہے؟ دوٚپُن، کِہیٖنۍ نہ حض، بس کران ذِکرِ خدا۔ ٹٲٹھۍ نبیَن پھِرٲے پتھ کُن، اونٛگلِشٹہِ مُبارک زٕ تُجن، یِم لگاینس دِلس سۭتۍ۔ دوٚپُن، کیٛاہ چھُکھ سونٛچان؟ دوٚپُن، بس کر میانہِ نبی، زُو کھۄتہٕ گوٚو ہم ٹوٹھ یا رسول اللہ۔ تہٕ نہ پیوٚو ترٛٮ۪ن دۄہن نیرُن تہٕ نہ پیوٚو 40 دۄہن نیرُن۔ ییٚتہِ چھُو نہٕ بیدار کینٛہہ۔ نہ پیوٚو ترٛٮ۪ن دۄہن نیرُن، نہ پیوٚو 40، نہ پیوٚو ژورن رٮ۪تن نیرُن، عیال ترٛاوُن، خاندارِنۍ ترٛاوٕنۍ، نہ پیوٚو ؤری وادن نیرُن۔ مےٚ دوٚپ، فضالہ بن عمیر، راز کیٛاہ؟ دوٚپُن، یِم نہ چھَنہٕ چانہِ اونٛگجہِ کینٛہہ۔ ییٚلہِ نبی چھُ دِلس چچ کران، مےٚ دوٚپ، کیٛاہ؟ دوٚپُن، لما یحییکم، مۄردٕ دِلن چھِ نبی سٕنٛز نظر زِندٕ کران۔ کتھ آیا کینٛہہ سمجھ؟ تہٕ نالہٕ مَتہِ روٚٹ نبی پاکن، دوٚپُن، فضالہ کیٛاہ باسان؟ دوٚپُن، میٛانہِ نبی، پوٚز وَنَے، ییٚمہِ رویہِ زٔمیٖن منٛز اوس نہٕ مےٚ کٕہٕنۍ زیادٕ کھران، یوٗتاہ ژٕ۔ ییٚتہِ چھُوا، ییٚتہِ چھُوا؟ ؤنِو، کَمہِ منٛز؟ ییٚمہِ رویہِ زٔمیٖن منٛز اوس نہٕ مےٚ کانٛہہ تیوٗت کھران، یوٗتاہ ژٕ۔ تہٕ ییٚمہِ رویہِ زٔمیٖن منٛز چھُم نہٕ وۄنۍ تیوٗت کانٛہہ خۄش لگان، یوٗتاہ ژٕ۔ سیکنڈن منٛز چھُ بدلان سورُے۔ مےٚ دوٚپ، میانہِ نبی، یہِ کیٛاہ؟ دوٚپُن، أمِس ٲس سِمٕے خراب گٔمٕژ۔ لولہٕ کر سبحان اللہ۔ دوٚپُن، أمِس ٲس سِمٕے ڈی ایکٹیویٹ، یہِ پیٚیہِ نَیہِ ری ایکٹیویٹ کرٕنۍ محمد رسول۔ فضالہ بن عمیر درٛاو ایٖمانٕچ دولت ہٮ۪تھ۔ فضالہ بن عمیر درٛاو نبی سُنٛد پروانہٕ بٔنِتھ۔ ییٚلہِ وۄنۍ واپس درٛاو، اللہ اللہ، دپان پرٛانہِ معشوقہ ہٕنٛدِ مکانہٕ کِنۍ درٛاو۔ تتہِ ٲس لڑکی اکھ، تٔمِسٕے اوس یہِ دیوانہٕ، سۄ ٲس أمِس گٔمٕژ دیوانہٕ۔ ییٚلہِ أہنٛدِ مکانہٕ کِنۍ درٛاو، أمہِ معشوقہٕ تہٕ محبوبہ لگٲو أنٛدرۍ کِنۍ ندا۔ دوٚپُن، فضالہ، بہٕ چھَس چٲنۍ محبوبہ، یِہٕنٛدٮ۪ن زُلفن ژٕ دیوان اوسُکھ، یِہٕنٛدٮ۪ن چشمن ژٕ دیوان اوسُکھ، یِہٕنٛدٮ۪ن رۄخن تہٕ رۄخسارن ژٕ دیوان اوسُکھ۔ ہیو، مےٚ کُن چھُکھ نا نظر کرٲنی؟ فضالس چھُ کلہٕ بۄن کُن تہٕ ووٚننس جواب، دوٚپنس، او میانہِ پرٛٲنۍ معشوقہ محبوبہ، ییٚمہِ نظرِ چھُس وُنہِ وُنہِ نبی وُچھِتھ آمُت، وعدٕ چھُم کوٚرمُت تٕہنٛدِ رویہِ بدل وُچھن نہٕ بدل روے کینٛہہ۔ ؤلِو میانیو جوانو، ایمان کٔرِو زِندٕ، پروانہٕ بٔنِو تس تاجدارس، دیوانہٕ بٔنِو تس تاجدارس، چشمن کٔرِو غسل از دیدارِ محمد رسول اللہ۔ کتھ آیا سمجھ؟ یہِ نبی کریو زِندٕ۔ نہ کھٔژوٕ نِندٕر۔ ییٚتہِ چھِوا؟ یہِ نبی کریو۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ آیت۔ با ایٖمانو، ییٚلہِ آلو کریو خۄدا تہٕ تُہۍ گٔژھۍزیو حٲضرٕے یوت نہٕ کینٛہہ، فوری حٲضِر۔ اکھ گوٚو از کر آلو، پتہٕ دِکھ دۄیہِ دۄہہِ۔ When the prophet will call you, you have to come on that very moment exactly. یُتھُے نبی کرِ آلو، ژےٚ چھُ یُن۔ ییٚتہِ چھُوا حٲضِر؟ یِہوٚے چھِ شان، عظمت۔ تھاو وۄنۍ نظر۔ کتھ بوٗزِ، یہِ چھِ بڑٕ اہم کتھ۔ تھاو وۄنۍ، یہِ چھُ یُتھُے کارٕے، اتھ اندِ نہٕ کینٛہہ۔ ژٕ بیٚہہ، تُہۍ تھٲیِو تشریٖف۔ امہِ سۭتۍ گژھِ نہٕ کینٛہہ، مےٚ گژھِ نہ، یہِ چھُنہ، یَتھ چھِ تمام أڈجہِ پھُچمژٕ۔ اگر اتھ آپریشن لاگو کرُن، اتھ چھُ واریاہ آپریشن کرُن۔ تُہۍ چھِوا ییٚتی وۄنۍ سٲری حٲضِر؟ خٲر۔ ییٚلہِ تۄہہِ آلو کرِ خۄدا تہٕ خۄداے سُنٛد، مگر کرِ کٔژ آلو؟ او جوابا، جوابا اکھ۔ ژٕ زٲنۍ زِ مگر آلو کوٚر۔ اب سنو۔ صحیح بخاری شریفٕچ روایت، نبی اکرم صلی اللہ علیہ وسلم سُنٛد یار سعید بن معلیٰ رضی اللہ تعالیٰ عنہ، ٹٲٹھِس نبی سُنٛد پروانہٕ یار، یِہوٚے چھُ نماز پران۔ کیٛاہ؟ سعید بن معلیٰ چھُ نماز پران، آلو کوٚر محمد رسول اللہ۔ کینٛہہ آو نہٕ سمجھ، ہیٚژٕن مےٚ باسان سمجھ۔ یہِ کیٛاہ چھُ پران؟ یہِ چھُ بخاری شریٖفُک حدیث، بدل کِتابہِ ہُنٛد نہٕ کانٛہہ، بخاری۔ حضوٗرو کیٛاہ کوٚر؟ یہِ کیٛاہ کران؟ وۄنۍ کیٛاہ کرِ؟ اَتہِ گوٚو نہٕ مسلہٕ۔ آقا نے بلایا، سعید بن معلیٰ چھُ نمازِ اندر۔ دپان یُتھُے نبیَن آلو کوٚر، اکہِ لٹہِ کوٚرنا، دۄیہِ لٹہِ کوٚرنا، ترٛیٚیہِ لٹہِ کوٚرنا۔ سعید بن معلیٰ ہن پٔر نماز، سپدٲوٕن جلدی تہٕ آو بارگاہ رسالتس اندر۔ ٹٲٹھۍ نبیَن فرمونس، سعید، ژٕ کتہِ اوسُکھ؟ ژےٚ کر کوٚرُے آلو؟ دوٚپُن، میانہِ نبی ٲدۍ، وۄنۍ کیٛازِ آکھ؟ دوٚپُن، مےٚ حض اوسُس، جواب، جواب۔ بہٕ حض اوسُس۔ آقا نے سنا، نماز اوسکھا پران؟ دوٚپنس، اوا۔ دوٚپُن، او نماز پرن والہِ یارٕ، قرآن تہِ چھُتھا پوٚرمُت؟ او نماز پرن والہِ دیوانہٕ، قرآن تہِ چھُتھا پوٚرمُت؟ دوٚپُن، مطلب میانہِ نبی؟ دوٚپنس، ژےٚ چھُتھا پوٚرمُت، یا ایھا الذین آمنوا استجیبوا للہ وللرسول۔ اے با ایمانو، ییٚلہِ آلو کرِ خدا تہٕ خداے سُنٛد رسول، دوان دوان ٲسۍزیو گژھان در خدمتِ محمد رسول اللہ۔ دوٚپُن، یہِ آیت چھَتھ نا پٔرمٕژ؟ اہن حض میانہِ نبی۔ دوٚپُن، تیٚلہِ کیٛاہ گوٚے؟ دوٚپُن، نبی، نماز اوسُس پران۔ دوٚپنس، آیتُک مفہوم آوٕے نا سمجھ۔ اگر نماز آسکھ پران تہٕ نبی کرِ آلو، نماز چھِ پھُٹراوٕنۍ، گۄڈٕ چھُ یُن در خدمتِ محمد رسول اللہ۔ یتھ چھِ ونان توحید۔ أسۍ چھِ دپان عظمتِ رسول۔ نہ نِندٕر کھٔژ۔ نہ، نہ، مےٚ باسیو، ییٚتہِ چھِوا؟ نوجوان لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ چھِ یَتھ مٔنٛزمِس ژۄکلَس منٛز، مےٚ گٔے یِم خۄش، مگر لوٚتُے پَہَم چھُ وَنان، تَتھ تہِ کٔرِو اَکہِ لَٹہِ یا رسول اللہ۔ توجہ تھٲیزیو کَتھِ۔ توجہ تھٲیزیو کَتھِ۔ دوٚپُن، ییٚلہِ مےٚ آلو کوٚر، ژےٚ ٲسٕے نٮ۪ماز ژَٹٕنۍ تہٕ میٛانہِ بارگاہ منٛز یُن۔ اَن قرآن چھُنا یی وَنان؟ مےٚ دوٚپ، میٛانہِ رۄبا، یہِ کیٛاہ وجہ؟ دوٚپُن، بندو، اُمتس ہا گژھِ پتہ لگٕنۍ، میٛانٮ۪ن بندن گژھِ پتہ لگٕنۍ، میٛانیو سجدٕ گاہ کرن والٮ۪ن بندن گژھِ پتہ لگٕنۍ۔ کیٛاہ چھُ مقامِ محمد رسول اللہ؟ یُتھُے مےٚ آلو کٔر، ژےٚ کیٛاہ ٲس ژَٹٕنۍ؟ پَتہٕ کوٚت اوس یُن؟ یِہٕنٛدِ خٲطرٕ نٮ۪ماز آسہِ ژَٹٕنۍ۔ واللہ، نہ دِلَس دِیِو، أسۍ گژھِ مٔتۍ پٲٹھۍ دِلَس دِنۍ جاے۔ ییٚلہِ شامَن شۄنٛگَکھ، بِستَر تھٲوزِ ہیوٚر، پَتہٕ سوٗنٛچزِ نٮ۪ماز ژَٹٕنۍ۔ نٮ۪ماز ژَٹٕنۍ۔ شُر اگر نٮ۪مازِ منٛز یی نہٕ برٛونٛہہ کِنۍ، خاندارٮ۪ن تہِ چھُکھ تفتیٖش کران تہٕ أمِس شُرِس تہِ۔ دَپان چھُکھ، زانہِ ژٕ، ژےٚ چھُتھ نہٕ أمِس ہیٚچھنومُتُے۔ نٮ۪ماز اوسُس بہٕ پَران، یہِ درٛاو مےٚ برٛونٛہہ کِنۍ۔ اَمہِ سۭتۍ چھَنہٕ نٮ۪ماز کٲنٛسہِ ژھٮ۪نان کینٛہہ۔ وۄنۍ چھُ گوٚمُت کٲشرٮ۪ن عادت نٮ۪مازٕے ژھیٚنۍ۔ مطلب کیٛاہ؟ یہِ کیٛازِ أسۍ تیٚلہِ وَنان کٲشِر نٮ۪ماز ژھیٚنۍ؟ مطلب گوٚو، یوٗتاہ چھُ یہِ ادبُک مقام۔ ہے، تُہۍ چھِوا سٲری حٲضِر؟ تِم ٲسۍ نہٕ وَنان ہۄ ژھیٚنہِ کینٛہہ۔ مطلب گوٚو، یُتھ چھُ ادبُک مقام، رۄبَس سۭتۍ چھُ کنیکشن ژھٮ۪نان۔ ہاں؟ شُر پوٚک برونٛٹھ کِنۍ، اَمہِ سۭتۍ تہِ دوٚپُکھ، یہِ تہِ گوٚژھ نہٕ گژھُن۔ اور نبی ییٚلہِ آلو کَرِ، دوٚپُن، اَمہِ تہِ چھَنہٕ کَتھَے۔ ہتو نٮ۪ماز ژَٹنٕچ چھَنہٕ کَتھَے، مٔشیٖدٕے ترٛاو أتی، قبلٕے ترٛاو أتی، گۄڈٕ گژھ نبیَس نِش۔ اللہ اکبر، سبحان اللہ۔ وۄنۍ ؤنۍ تو مےٚ یَتھ سوالَس جواب۔ آقاے نامدار مدنی تاجدار، بڑِ بڑِ ؤنِو صلی اللہ تعالیٰ علیہ وسلم فرمووُن، ییٚلہِ تۄہہِ منٛز کانٛہہ نفر نفل نٮ۪ماز آسہِ پران، کیٛاہ؟ تہٕ آلو کرٮ۪س پنٕنۍ موج۔ ییٚلہِ تۄہہِ منٛز کانٛہہ نفل نٮ۪ماز آسہِ پران، آلو کرٮ۪س پنٕنۍ موج۔ ٹٲٹھۍ نبیَن فرمو، گۄڈٕ گٔژھۍ نماز کو توڑنا، پہلے ماں کے پاس چلا جانا۔ مےٚ دوٚپ، میانہِ محبوب، مےٚ ؤنِو نا، أنۍ نِش چھِ نٮ۪ماز۔ نفل نماز اوسُکھ پران تہٕ مٲلۍ کوٚر آلو۔ کٔمۍ؟ ژٕ اوسُکھ نفل نماز پران تہٕ مٲلۍ کوٚر آلو نماز۔ اتہِ چھَنہٕ ژَٹٕنۍ۔ چھَنہٕ ژَٹٕنۍ۔ گۄڈٕ چھِ پَرٕنۍ نٮ۪ماز، پَتہٕ چھُ گژھُن مٲلِس۔ مگر اگر موج کَرِ نٮ۪ماز، you have to break your salah, first you have to come in the court of your mother. مگر ییٚلہِ موج چھے نا، أمِس ٲسۍ گژھان گۄڈٕ۔ مےٚ دوٚپ، خۄدایا، کیٛازِ؟ دوٚپُن، ہے بامبا، أمۍ حظ چھُنکھ روٚچھمُت۔ مٲلۍ تہِ چھُنکھ روٚچھمُت، مگر تیُتھ نہٕ کینٛہہ یُتھ ماجہِ چھُ۔ نہ لولہٕ کر سبحان اللہ۔ مٲلِس متعلق کیٛاہ فرمو پایہِ بٔڑ تاجدارن؟ او میانیو غلامو، میانیو دیوانو، ییٚلہِ مول آسہِ کمرس منٛز اتن، گۄڈٕ ٲسۍ زِ وٕچھان مول بیوٗٹھا کِنہٕ نہ، ییٚلہِ سُہ بیٚہہِ، ادٕ ٲسۍ زِ پتھر بیٚہوان۔ وۄنۍ چھُنہٕ مےٚ وٕنکیٚن مٲلِس ماجہِ ہُنٛد حق وَنُن کہِ مےٚ چھِ کَتھ بدل وَنٕنۍ۔ ییٚلہِ موج کَرِ آلو نفل نٮ۪ماز ژٔٹۍ زِ، گۄڈٕ یی زِ۔ مےٚ دوٚپ، میانہِ نبی، ماجہِ ہٕنٛدِس آلوَس پٮ۪ٹھ تہِ نٮ۪ماز ژَٹٕنۍ، چٲنِس آلوَس پٮ۪ٹھ تہِ نٮ۪ماز ژَٹٕنۍ، ماجہِ ہٕنٛدِس آلوَس پٮ۪ٹھ تہِ نٮ۪ماز ژَٹٕنۍ، نبی سٕنٛدِس آلوَس پٮ۪ٹھ تہِ نٮ۪ماز ژَٹٕنۍ۔ محبوٗب، تۄہہِ دۄن منٛز کیٛاہ روٗز تیٚلہِ فرق؟ ہے، تھدِ کر حظ سبحان اللہ۔ یُس بہٕ خوٗنہِ جگر تۄہہِ پیش کران، اگر تۄہہِ سمجھ یی۔ Then what is the difference between mother and the prophet? اتہِ کیٛاہ فرقہ روٗز تیٚلہِ؟ نہ، وُنہِ چھُنہٕ بیدار کینٛہہ۔ ییٚتہِ چھِوا سٲری؟ تیٚلہِ سٲری کٔرِو یا رسول اللہ۔ محبوٗب میانہِ، مےٚ فرمٲیِو نا، ماجہِ ہٕنٛدِ خٲطرٕ تہِ نٮ۪ماز ژَٹٕنۍ، نبی سٕنٛدِ خٲطرٕ تہِ نٮ۪ماز ژَٹٕنۍ، تۄہہِ درمیان کیٛاہ فرق روٗز؟ دوٚپُن، میانہِ غلام، سمجھ I نا کتھ؟ موج ییٚلہِ نفل نٮ۪مازِ منٛز کرِ آلو تو نٮ۪ماز توڑنا، اگر فجرُک جماعت اوسُکھ پران، ظہرُک فرض اوسُکھ پران، دِگرُک فرض اوسُکھ پران، شامُک فرض اوسُکھ پران، کھۄفتنُک، اگر ماجہِ کوٚر نا آلو آلو، نٮ۪ماز گۄڈ، گۄڈ، گۄڈ۔ نٮ۪ماز ہٮ۪ککھ نہٕ ژٔٹِتھ۔ مےٚ دوٚپ، خۄدایا، کیٛازِ؟ دوٚپُن، نفل چھُ نرمٕے۔ نفل چھُ، فرض چھُ واریاہ تھوٚد۔ گۄڈٕ چھُ سا بہٕ خۄداے کِنہٕ گۄڈٕ گٔے موج؟ ہے، وَن حظ سٲری۔ دوٚپُن، نفلس چھُ اجازت نفل توڑنا، ماں کی بارگاہ میں چلا جانا۔ کیٛازِ کہِ نفل چھُ ژےٚ پوٚرمُت پننہِ مرضی سۭتۍ، فرض چھُکھ پران میانہِ مرضی سۭتۍ۔ نہ، لول، لول، سبحان اللہ۔ مےٚ باسہِ ریچارج ہیوٚتُن گژھُن، تھدِ پہم اکھ سبحان اللہ بیٚیہِ۔ آیہِ مُد موضوع پنُن۔ دوٚپُن، نفل چھُکھ پران پننہِ مرضی سۭتۍ، فرض چھُکھ پران میانہِ مرضی سۭتۍ۔ نفل ژٹنس چھُ اجازت تہِ تہٕ حُکم تہِ ییٚلہِ موج کرِ آلو۔ دوٚپُن، وۄنۍ اگر فرض نماز اوسُکھ پران تہٕ نبیَن کوٚرُے آلو، نفل بھی کاٹنی ہے، فرض بھی کاٹنا ہے۔ بیٚیہِ وَن نا، لُکھ نۄم چھِ مُشرِک۔ ہتو کتھ یی یا؟ نہ، لولہٕ کر سبحان اللہ۔ توحید وول رب چھُ فرماوان، میری نماز توڑنا۔ مےٚ دوٚپ، میانہِ خۄدایو، کیٛازِ؟ دوٚپُن، نفل پوٚرُتھ پننہِ مرضی سۭتۍ، فرض پوٚرُتھ میانہِ مرضی سۭتۍ۔ مےٚ دوٚپ، رۄبا، ماجہِ ہٕنٛدِ خٲطرٕ نہٕ؟ دوٚپُن، نہ۔ مےٚ دوٚپ، نبی سٕنٛدِ خٲطرٕ کیٛازِ ژٹُن؟ دوٚپُن، أہنٛدِ مرضی خٲطرٕ چھُس بہٕ قبلہٕ بدلاوان، أہنٛدِ مرضی خٲطرٕ چھُس بہٕ آفتاب واپس کھالناوان، أہنٛدِ مرضی خٲطرٕ چھُس بہٕ زوٗنہِ ٹُکُر کرناوان، أہنٛدِ مرضی خٲطرٕ چھُسکھ بہٕ کُلۍ پکناوان، أہنٛدِ مرضی خٲطرٕ چھُسکھ بہٕ کنہِ ؤتھٕر کلام کرناوان۔ سورُے چھُ أہنٛدِ مرضی قۄربان، میٲنۍ نماز تہِ لٔج زن أہنٛدِ مرضی قۄربان۔ میٲنۍ نماز تہِ لٔجِن أہنٛزِ مرضی قۄربان۔ گۄڈٕ گوٚو نبی، پتہٕ گٔے نماز۔ ہے، لدِ کرو سبحان اللہ۔ سون اکھ چھُ وُنہِ ونان، یِمو سۭتۍ کیٛاہ گژھِ؟ أمِس کیٛازِ ہو؟ دوٚپُن، نٮ۪مازا گژھِ پَرٕنۍ۔ ہسا وُچھتا، تُہۍ چھِو حظ ییٚتی؟ ادب، تعظیم، مقام، مرتبہٕ پانہٕ ہیٚچھناوان ذاتِ پاکہِ حضرتی۔ مےٚ باسان ہیوٚت نا سمجھ یُن؟ پکھ تہٕ برونٛٹھ۔ تۄہہِ منٛز چھُ کانٛہہ نفر فرض پران۔ کیٛاہ؟ لرِ چھُ کیوٗر۔ اوٚن اکھ نفر آو۔ کُس؟ یہِ ووت اتھ کیٖرِس۔ یہِ کتھ منٛز گژھِ؟ نٮ۪مازِ منٛز آو تۄہہِ سمجھ، یہِ گژھِ کیٖرِس۔ تُہۍ کیٛاہ چھُو حُکُم؟ تَلہٕ حظ ؤنِو۔ گۄڈٕ کُس بچاو؟ مےٚ دوٚپ، میانہِ نبی، أنۍ سٕنٛدِ خٲطرٕ تہِ چھُ فرض ژٹُن جٲیز۔ ہے، نِندٕر کھٔژ وۄنۍ، تتہِ کرو سبحان اللہ۔ أنۍ سٕنٛدِ خٲطرٕ تہِ چھُ فرض ژٹُن جٲیز، چانہِ خٲطرٕ تہِ چھُ فرض ژٹُن جٲیز۔ تیٚلہِ ونکھ نا فرقہ کیٛاہ روٗد؟ ہاے، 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 ہاے۔ اندھے کے لیے بھی نماز توڑنی جائز بھی ہے، حکم بھی ہے۔ حضور کے لیے بھی نماز توڑنی جائز بھی ہے، حکم بھی ہے۔ دوٚپُن، لوگو، اگر اوٚن اوس، کتھ گژھن لایق؟ مگر ژٕ چھُکھ پران دِگر نمازِ ہٕنٛز ژوٗرِم رکعت۔ کٔژِم؟ کٔژِم حظ؟ ژوٗرِم۔ یُتھُے ژےٚ باسیوُے اوٚن گوٚو، ژےٚ گوٚو جلدی بچوتھن، اورٕ آوُکھ، وۄنۍ کیٛاہ چھُے کرُن؟ ہے وَن حظ، کُس نٮ۪ماز؟ از سرِ نو۔ انی وجہت، اللہ اکبر۔ دوٚپُن، وۄنۍ اگر میون تاجدار کرِ آلو، میون حضور کرِ آلو، ژٕ آسکھ دِگر نماز چہِ ترٛیٚیِمہِ رکعت ہٕنٛدِس رکوعس منٛز۔ دِگر نماز چہِ ترٛیٚیِمہِ رکعت ہٕنٛدِس رکوعس منٛز امام تہِ آسہِ۔ ہے، نِندٕر کھٔژ، تھدِ وَن کتھ منٛز؟ تہٕ نبیَن کوٚر آلو، نبیَن کوٚر آلو، پٔتۍ پٔتی نیٖرۍ زِ امہِ رکوع منٛز نٮ۪بر۔ پٔتۍ پٔتی نیٖرۍ زِ امہِ رکوع منٛز نٮ۪بر۔ ٹٲٹھِس نبیَس دٔپۍ زِ، میانہِ محبوبہ، حکم کیٛاہ چھُ؟ حضور فرمایہِ، نیر مدیٖنہٕ بازرس منٛز گژھ، تورٕ أنۍ زِ ککر پوٗت، تورٕ أنۍ زِ ژامن، تورٕ أنۍ زِ پلو، تورٕ أنۍ زِ تلوار، تورٕ أنۍ زِ گُر۔ منٛزِ سمکھیی واریاہ نفر، تِمن سۭتۍ تہِ کوٚرُتھ ملاقات۔ وضو اوسُے تہٕ سُہ تہِ پھُٹُے۔ ییٚلہِ 2 گھنٹہٕ پتہٕ واپس آکھ، نَے کوٚرُتھ وضو۔ وۄنۍ میانہِ نبی دوٚپُن، ترٛیٚیِمہِ رکٲژ کہِ رکوع اُکُن پٔرۍ زِ نماز، تیری نماز نبی کے کام میں ٹوٹی نہیں۔ لا تبطل الصلاة۔ تمام مفسرین چھِ اتھ پٮ۪ٹھ متفق۔ تھدِ کر سبحان اللہ۔ ییٚلہِ نبی سٕنٛدِ کامہِ منٛز آسہِ، یا تۄہہِ ہا کھٔژوٕ نِندٕر، ترٛا تھدِ کٔرِو سبحان اللہ۔ ییٚلہِ نبی سٕنٛدِ کامہِ منٛز آسہِ، دوٚپُن، نماز ٹوٹی نہیں۔ مےٚ دوٚپ، میانہِ نبی، أمے کٔر کٲم۔ گۄڈٕ بوٗزِو شرعی مسلہٕ۔ شرعی مسلہٕ چھُ، اگر نفر أکِس رۄکنس منٛز نمازِ منٛز ترٛیٚیہِ لٹہِ کشہِ، کٔژِ لٹہِ؟ تٔمِس پھُٹ نماز۔ کشُن، کشُن تہٕ کشُن۔ نیر سا گوٚو گرٕ۔ نمازٕے مۄکلہِ۔ کٔژِ لٹہِ؟ مےٚ دوٚپ، خۄدایو، کشن پیوٗنٛت۔ ییٖتِس پٮ۪ٹھ چھُکھ ژٕ نمازٕے پھُٹراوان۔ دوٚپُن، this is the discipline of prayer. یہِ چھُ ادب نمازِ ہُنٛد۔ یہِ چھُ کشُن چھُنہٕ ترٛیٚیہِ لٹہِ جٲیز کینٛہہ، نمازٕے مۄکلاوٕنۍ۔ مےٚ دوٚپ، میانہِ رۄبو، یُتھ چھُکھا؟ دوٚپُن، ادٕ کیٛاہ جلال وول رۄب، مےٚ چھُنہٕ برداش میانہِ نمازِ منٛز کیٛاہ کشہِ نفر ترٛیٚیہِ لٹہِ۔ وۄنۍ اگر میون نبی کرِ آلو، ہاے، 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 تھدِ کر سبحان اللہ۔ وۄنۍ اگر میون نبی کرِ آلو، ہتہِ بدن سۭتۍ کر کتھ، کشنٕچ چھنہٕ کتھے، اگر وضو تہِ پھُٹی، پتہٕ کرکھ نوٚو وضو، نماز دِمے نہٕ پھُٹنہٕ کینٛہہ۔ نماز دِمے نہٕ پھُٹنہٕ کینٛہہ۔ یہِ چھُ مقام، مرتب، تھزر، بجر حضرت نبی اکرم۔ ہے، کتھ چھِ حض کینٛہہ سمجھ یِوان؟ یہِ مرتبہٕ چھُ سمجھُن اَسہِ، یِہوٚے مقام چھُ اَسہِ سمجھُن۔ أمِس کیٛاہ چھےٚ رفعت عطا کٔرمٕژ حضرت نبی، ذاتِ پاکہِ حضرت۔ آہا، میانیو عزیزو، میانیو جوانو، یِہوٚے چھِ سۄ درجہٕ بلندی، یِہوٚے چھُ سُہ مقام، یِہوٚے چھُ سُہ مرتبہٕ یُس ہیٚچھناوان چھُ ذاتِ پاکہِ حضرت اللہ۔ صحابہ کرامن منٛز چھِ کینٛہہ یار، نبی پاک چھِ یِمن دعوت کران۔ کیٛاہ چھِ کران؟ دپان چھِکھ، "یا بتہٕ میوٚنٛڈا کھیٚزیو سانے۔" صحابہ کرامو دوٚپ، "ٹھیٖک چھُ، دعوت چھُ نبی سٕنٛدِ گرِ، بتہٕ میوٚنٛڈا چھُ کھیوٚن تٔتۍ۔ اما دعوت کیٛاہ چھُ؟ حضور صلی اللہ علیہ وسلمو چھُ نکاح کوٚرمُت حضرت زینب رضی اللہ تعالیٰ عنہا۔" اب ییٚلہِ وۄنۍ نکاح کوٚرُکھ، سارنٕے کٔرٕکھ دعوت، سٲری أنۍزیو تشریٖف۔ کیٛاہ أنۍزیو؟ وۄنۍ حض گٔے یِم صحابہ کرام بیٖٹھۍ دربارِ نبیَس منٛز، دوٚپُکھ، "آہا، آز یی مزٕ، دعوتا چھُ۔" کیٛاہ؟ سٲری بیٖٹھۍ۔ دَپان نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ بَتہٕ مۄکلوو سارنٕے دِتھ، کیٛاہ ٲسۍ تِم تَمہِ وقتہٕ کھٮ۪وان؟ تہٕ ییٚلہِ یِمو مۄکلوو کھٮ۪تھ، یِم صحابہ کرام حض بیٖٹھۍ أتی مَزَس منٛز، دوٚپُکھ، "سُہ مَزٕ۔" حضوٗر آیہِ چکر کٔرِتھ حجرِ مُبارکہٕ پٮ۪ٹھ واپس، اَتہِ وٕچھِکھ یِم سٲری أتھی۔ کٕم؟ یِم وٕچھِکھ نہٕ درٛامٕتۍ۔ حضوٗر گٔے بیٚیہِ، دوٚپُن، "نیرن ما؟" ییٚلہِ نبی واپس بیٚیہِ آو، یِم وٕچھِکھ أتھی۔ ٹٲٹھِس نبیَس چھُ پننہِ آیہِ کرُن کینٛہہ دربارا شربارا، ہُتہِ چھِ مکانس تہِ تنگی، وۄنۍ کیٛاہ زن کرِ حضوٗر صلی اللہ علیہ وسلم؟ کیٛاہ کرِ؟ کِہیٖنۍ چھُکھ نہٕ وَنان۔ نبی پاکن ووٚن نہٕ وۄنۍ یِمن خبر کیٛاہ۔ مےٚ دوٚپ، میٛانہِ نبی، نہ حض وَنُتھ ژٕ، بھاگو۔ پھمب چھُنہ نبی۔ یہِ مہ وَنہِ کٲنٛسہِ۔ رۄبَس آو سمجھ۔ نمو کیٛاہ با لوگ ییٚتہِ دربارا؟ اگر مےٚ أمِس نبیَس تام تھوو، یہِ تہِ وَنٮ۪کھ نہٕ کِہیٖنۍ۔ یا تھدِ کرو سبحان اللہ۔ دوٚپُن، اگر مےٚ أمِس تام تھوو، مےٚ دوٚپ، خۄدایا، کیٛازِ؟ دوٚپُن، اگر مےٚ مُتعلِق آسہِ نہ کینٛہہ، أمِس چھُنہٕ برداشٕے گژھان۔ اگر خۄدا صٲبَس مُتعلِق کَرِ نہ کانٛہہ کینٛہہ مُخالفت، حضوٗرَن چھُنہٕ برداش گژھان۔ مگر أمِس چھُنہ یہِ گَریُک مسلہٕ، اَتھ چھُے نہٕ یہِ کِہیٖنۍ وَنان۔ أمِس خۄدایا کیٛازِ؟ دوٚپُن، ییٚلہِ مےٚ مُتعلِق کانٛہہ کینٛہہ وَنان، أمِس نہٕ برداشٕے گژھان، تہٕ ییٚلہِ أمِس مُتعلِق کانٛہہ کینٛہہ کَران، مےٚ نہٕ برداشٕے گژھان۔ رۄبَن دوٚپُس، میٛانہِ نبی، ییٚلہِ نہٕ وَنہِ ہٮ۪کھ تہٕ مہ وَنُکھ، مگر بہٕ وَنَکھ۔ یا تھدِ کر حض سبحان اللہ۔ محبوب میانہِ، ییٚلہِ نہٕ وَنہِ ہٮ۪کھ تہٕ مہ وَنُکھ، مگر بہٕ وَنَکھ۔ میانہِ رۄبا، وجہ کیٛاہ؟ دوٚپُن، قیامتس تام گژھِ نا لُکن پتہ لگٕنۍ کیٛاہ چھِ عظمتِ محمد رسول اللہ۔ اعلان کوٚرُن، دوٚپُن، یا ایھا الذین آمنوا لا تدخلوا بیوت النبی الا ان یؤذن لکم الی طعام۔ اے با ایمانو، کٲنٛسہِ چھُنہٕ اجازت نبی سُنٛد گرٕ تُہنٛدِ دعوت بغٲر گژھنس۔ کٲنٛسہِ چھُنہٕ اجازت۔ ہے، ییٚتہِ چھِ وۄنۍ سٲری۔ کٲنٛسہِ چھُنہٕ اجازت اُہُنٛد گرٕ بِلا دعوت گژھنس، یِنہٕ کانٛہہ اور اَژِ۔ دوٚپُن، غیر ناظرین اناہ، تہٕ نہ چھُ اجازت کٲنٛسہِ أہنٛدِس گرس منٛز۔ اگر وۄنۍ نبیَن دعوت کٔر، گۄڈٕنِچ کتھ بوٗزِو، کٲنٛسہِ چھُنہٕ اجازت نبی سُنٛد گرٕ دعوت بغٲر گژھنس۔ کٲشِر پٲٹھۍ، اَتہِ چھُ بتہٕ چلان تہٕ ؤلِو، کٲنٛسہِ چھُنہٕ کینٛہہ۔ غیر ناظرین اناہ، وۄنۍ اگر نبیَن دعوت کٔر، کٲنٛسہِ چھُنہٕ اجازت، کٲنٛسہِ چھُنہٕ اجازت ٹایمہٕ برونٛٹھٕے نبی سُنٛد گرٕ اژنس۔ کینٛہہ نٮ۪نٛدٕر کھٔژا؟ ییٚتہِ چھِوا؟ گۄڈٕ بوٗزِو کَتھ، کَتھ بوٗزِو۔ کٲنٛسہِ چھُنہٕ اِجازت نبی سُنٛد گرٕ أہنٛدِ دعوت بغٲر اَژنَس۔ وۄنۍ اگر نبیَن چھِ کٔرمٕژ 1 بجہِ دعوت، 12 بجے پٮ۪ٹھ تور اَژنَس تہِ چھُنہٕ اِجازت۔ مےٚ دوٚپ، میٛانہِ خۄدایا، کَرو کیٛاہ؟ بَتہٕ میوٚنٛڈے چھُ۔ دوٚپُن، یا وَتہِ پٮ۪ٹھ بیٚہہ تہٕ برٛانٛدَس پٮ۪ٹھ بِہِتھ أنٛدرٕ پیٖزِن۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، أنٛدرٕ چھُ نبیَس پَنٕنۍ کٲم۔ خۄدایا، یِم چھِ اولو العزم یار نیٚبرٕ کَنۍ۔ دوٚپُن، بہٕ نہٕ پٲغمبرن پَژَن أہنٛدِ خٲطرٕ۔ تھدِ کر حض سبحان اللہ۔ تہٕ یِہٕنٛز چھَنہٕ۔ اَمہِ پتہٕ کیٛاہ فرمووُن؟ دوٚپُن، ولکن اذا دعیتم فادخلوا۔ دپان، یُتھُے تۄہہِ آلو یِیو کرنہٕ، أژِو۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ یُتھُے تۄہہِ آلو یِیو کرنہٕ، أژِو۔ فادخلوا، تہٕ أژِو۔ فاذا طعمتم، ییٚلہِ وۄنۍ اَتہِ مۄکلٲیِو طعام کٔرِتھ کھٮ۪تھ چٮ۪تھ، رۄبا وۄنۍ دوٚپُن، فانتشروا، تہٕ باگ جاو، ولا مستأنسین لحدیث۔ کتھ کرنہِ ٲسۍزیو نہٕ بیہوان میٲنِس نبی سٕنٛدِس مکانس منٛز کینٛہہ۔ نہ، تھدِ پہن کٔرِو سبحان اللہ۔ کتھ کرنہِ ٲسۍزیو نہٕ بیہوان میٲنِس نبی سٕنٛدِس مکانس منٛز کینٛہہ۔ انداز وٕچھِو، گۄڈٕ فرمووُن، با ایمانو، نبی سُنٛد گرٕ ٲسۍزیو نہٕ دعوت بغٲر اژان کینٛہہ۔ وۄنۍ ییٚلہِ یہِ دعوت کریو، دعوت کِس انتظارس منٛز ٲسۍزیو نہٕ أنٛدرٕ کنہِ بیہوان کینٛہہ۔ ییٚلہِ وۄنۍ تُہۍ نیٚبرٕ کنہِ پیاران ٲسِو، وۄنۍ ییٚلہِ میون نبی کریو اندر آلو تہٕ اژان ٲسۍزیو، مگر ییٚلہِ بتہٕ مۄکلاوان ٲسِو، اتہِ ٲسۍزیو نہٕ کتھ کرنہِ بیہوان کینٛہہ۔ اتہِ ٲسۍزیو نہٕ۔ دوٚپُن، ان ذالکم کان یؤذی، ان ذالکم کان یؤذی النبی فیستحیی منکم۔ دوٚپُن، مکانس منٛز، کمرس منٛز تُہنٛز کتھ کرنہِ اکھ أکِس سۭتۍ، امہِ سۭتۍ چھُ ایذا واتان رسول کریمس۔ نبیَس چھُ واتان، سُہ کرِ ہا کانٛہہ کٲم، کینٛہہ کرِ ہا، مگر تُہۍ ییٚلہِ أتی بیٖٹھِو، نبی چھُنہٕ ہٮ۪کان کٔرِتھ۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ ییٚتہِ چھُوا؟ دوٚپُن، میون تاجدار، میون محبوب، یہِ میون ٹوٹھ یار تہٕ تُہُنٛد سرپار، یہِ تاجدارِ دو جہاں، یہِ نہ چھُو نہٕ تۄہہِ کینٛہہ وَنٲنی، مگر أمِس چھُ أنٛدٕرۍ کِنۍ ایذا واتان۔ مےٚ دوٚپمَس، رۄبا، یہِ کیٛازِ نہٕ پانہٕ وَنان؟ نہ، لولہٕ کر سبحان اللہ، بُلند آوازِ سان سبحان اللہ۔ مےٚ دوٚپ، میانہِ رۄبا، یہِ کیٛازِ چھُنہٕ پانہٕ وَنان؟ دوٚپُن، فیستحیی منکم، حیادار چھُ محمد رسول اللہ۔ أمِس چھُ تُہُنٛد حیا گژھان، أمِس چھُ تُہُنٛد، یہِ چھُنہٕ توا وَنٲنی۔ یا تۄہہِ کھٔژوٕ نِندٕر؟ توجہ چھا؟ أمِس نبیَس چھُ تُہُنٛد گژھان، توے چھُو نہٕ وَنان، خۄدایا تہٕ ژےٚ۔ ہے، تۄہہِ نہ حض آیہِ کَتھٕے سمجھ۔ کَتھ بوٗزِو، أمِس چھُ گژھان حیا، توے چھُو نہٕ وَنان، خۄدایا ژےٚ کیٛاہ چھُے گژھان؟ ہے، تۄہہِ خبر کَتہِ چھُو؟ ییٚتہِ چھِوا؟ ییٚتی چھِوا؟ کٔرِو سٲری یا رسول اللہ۔ اگر نبی چھُنہٕ وَننٕے، تٔمِس کیٛاہ چھُ گژھان؟ ییٚمۍ وۄنۍ ووٚن۔ مٲنۍ تو توحیٖد والٮ۪ن، دَپُس، یہِ آیت دیٖتو سمجھٲیِتھ اَسہِ۔ مےٚ پوٚر نہٕ قرآن بغٲر کِہیٖنۍ۔ مےٚ دوٚپ، میانہِ مولا، راز کیٛاہ؟ دوٚپُن، نبیَس چھُ ایذا واتان، فیستحیی منکم، أمِس چھُ تُہُنٛد گژھان حیا، مگر واللہ لا یستحیی من الحق، پوٚز پوٚز کتھ وننس منٛز چھُنہٕ حیا کرٲنی ذاتِ پاکہِ حضرت اللہ۔ نہ باللہ چھُو تۄہہِ، واللہ، اتہِ کیٛاہ روٗد بقایا اتھ؟ دوٚپُن، پوٚز پوٚز کتھ وننس منٛز چھُنہٕ حیا کرٲنی ذاتِ پاکِ حضرت اللہ۔ دوٚپُن، وَإِذَا سَأَلْتُمُوهُنَّ مَتَاعًا فَاسْأَلُوهُنَّ مِنْ وَرَاءِ حِجَابٍ۔ امہِ دربارُک ادب ٲسۍزیو امہِ آیہِ تھاوان۔ اگر تۄہہِ کانٛہہ چیٖز آسیو نبی سٕنٛدِ گرِ ضروٗرت، پردس پٔتۍ کِنۍ ٲسۍزیو نبی سٕنٛدٮ۪ن خاندارٮ۪ن منٛگان، پردس اندر یِتھ چھُنہٕ اجازت منٛگنس کینٛہہ۔ ییٚتہِ چھُوا؟ مےٚ دوٚپ، میانہِ پاک پروردگارا، پتہٕ نہ نِندٕر کھٔژوٕ؟ ییٚتہِ چھُوا؟ ییٚلہِ تۄہہِ منٛگُن آسِوٕ کٔمِس؟ نبی سٕنٛدٮ۪ن۔ تھدِ پَہَن، تھدِ پَہَن۔ کٕمَن؟ نبی سٕنٛدٮ۪ن۔ تُہۍ ٲسۍزیو منٛگان کَپٲرۍ؟ دوٚپُن، ذَلِكُمْ أَطْهَرُ لِقُلُوبِكُمْ وَقُلُوبِهِنَّ۔ دوٚپُن، ییٚلہِ تُہۍ پردٕ منٛزس تھٲیِو، یِہِنٛدۍ دِل تہِ روزن پاک، تُہُنٛدۍ دِل تہِ روزن پاک۔ مگر اَمہِ پتہٕ بوٗزِو کَتھ۔ کٔمۍ تام ووٚن، دوٚپُن، ییٚلہِ حضور صلی اللہ علیہ وسلم دُنیا منٛز نیرِ، کیٛاہ؟ تھدِ پَہَن، ییٚلہِ حضور دُنیا منٛز، دوٚپُن، بہٕ کَرٕ پتہٕ حضرت عائشہ سۭتۍ نکاح۔ حضرت عائشہ سۭتۍ۔ أمۍ ووٚن نہٕ یہِ نعوذ باللہ کُنہِ غلط اِنٹٮ۪نشن کینٛہہ۔ تۄہہِ کوٚروٕ آز استغفر اللہ، کوٚروٕ نا؟ تٔمۍ ما ووٚن پننہِ آیہِ غلط اِنٹٮ۪نشن؟ تٔمۍ ووٚن سیوٚدُے کتھا، وِدوا گژھِ کانٛہہ، مۄنٛڈ گژھِ کانٛہہ، تہٕ اتھ منٛز کیٛاہ پرواے؟ دپان نبیَن بوٗز، کیٛاہ لولہٕ کرہا سبحان اللہ۔ دپان حضوٗرن لوٚگ دِلس، تۄہہِ کیٛاہ لوٚگوٕ؟ لولہٕ والیو سبحان اللہ۔ گوٚو کنیکشن چھُ، کنیکشن۔ دپان نبی پاکس لوٚگ دِلس، أمۍ ووٚنا ییٚلہِ بہٕ دُنیا منٛز نیرٕ تہٕ یہِ کرِ حضرت عائشہ سۭتۍ۔ ربن فرمو، ولا ان تنکحوا ازواجہ من بعدہ ابدا۔ تہٕ میون نبی ییٚلہِ یہِ دُنیا ترٛایہِ، قیامت کِس صُبحس تام گٔے أہنٛز خاندارنہِ تۄہہِ پٮ۪ٹھ حرام۔ ہاے، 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 ہاے۔ قرآن بغٲر پوٚرمو نہٕ کِہیٖنۍ۔ پتہٕ ما ؤنِو کانٛہہ دٔلیٖل پٔلیٖل گرِ۔ ییٚتہِ چھُوا بیدار؟ ولا ان تنکحوا ازواجہ من بعدہ ابدا۔ ابدا مطلب گوٚو ہمیشہ کے لیے۔ اس کی بیویوں سے تمہارا نکاح جائز نہیں ہے۔ مےٚ دوٚپ، میانہِ نبی، 50 ؤرِش آسہِ عائشہ، یہِ تُلیا مۄنٛڈُس تہٕ نکاح کیازِ کرِ نہٕ دوٚیِم؟ ہے، تھدِ کر سبحان اللہ۔ میانہِ محبوب، أمِس آسن لۄکچہِ گرٕ واجنہِ، تِم تُلنا مۄنٛڈُس، تِم کیازِ کرن نہٕ دوٚیِم نکاح؟ دوٚپُن، نہ چھُ أہنٛزن خاندارنٮ۪ن اجازت کرنس نکاح، نہ چھُ اُمتس منٛز کٲنٛسہِ یِمن سۭتۍ نکاح جٲیز۔ مےٚ دوٚپ، خۄدا صٲبا، مےٚ وَن تہٕ یہِ کَمہِ اصوٗل مُطابق چھُ؟ دوٚپُن، یہِ چھُنہٕ اصوٗل۔ یا تھدٕ کر سبحان اللہ۔ دوٚپُن، یہ کوئی اصول دنیا کے لوگوں کے لیے نہیں۔ میرے نبی، میں نے تو دنیا آخرت آپ کے لیے بنائے، تو آپ کے لیے کیا میں اصول نئے نہیں بنا سکتا ہوں؟ قیامتس تام تمام امتس پٮ۪ٹھ حرام۔ All the wives of Prophet have been forbidden for the Ummah for the whole time till Qiyamah, till the day of judgment. حرام، حرام، حرام۔ مےٚ دوٚپ، خۄدا صٲبا، یہِ تہِ آو مےٚ سمجھ، مگر توتہِ تار تہٕ رژھ کھنٛڈ۔ ہے، بہٕ نا، تۄہہِ کھٔژوٕ نِندٕر۔ اکھ سبحان اللہ تھدِ پہن۔ تھوڑا کر توتہِ اتھ کینٛہہ گنڈٕ پیوٗنٛتاہ، ونڈٕ پیوٗنٛتاہ کینٛہہ توتہِ، کیازِ؟ دوٚپُن، تُہُنٛد مکانس منٛز بِہُن چھُ نبیَس واتناوان ایذا۔ مےٚ دوٚپمو، أسۍ زیو نہٕ کینٛہہ۔ ہاے، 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 ہاے۔ وۄنۍ اگر أمۍ دعوت کٔر تہٕ پتہٕ أژِو نہٕ کینٛہہ، نبیَس واتہِ تَمہِ سۭتۍ تہِ ایٖزا۔ اَوَے ووٚنمو، ییٚلہِ دعوت کریو تہٕ پتہٕ ٲسۍزیو۔ وۄنۍ اگر تُہۍ گۄڈَے أژِو، تَمہِ سۭتۍ تہِ واتہِ میٲنِس نبیَس ایٖزا۔ اَوَے ووٚنمَے، گۄڈَے ٲسۍزیو نہٕ کینٛہہ۔ وۄنۍ اگر تُہۍ اَسنہٕ پتہٕ کھٮ۪تھ چٮ۪تھ أتی بیٖٹھِو، تَمہِ سۭتۍ تہِ واتہِ نبیَس ایٖزا۔ اَوَے ووٚنمو، اَتٮ۪تھ بِہزیو نہٕ کینٛہہ۔ ہے، تُہۍ نہ چھِو سبحان اللہ کران۔ ییٚتہِ چھِوا، ییٚتہِ چھِوا؟ دوٚپُن، وۄنۍ اگر تُہۍ ٲنٛدن خاندارنٮ۪ن سۭتۍ کٔرِو نکاح، نبیَس واتہِ ایٖزا، تَوَے ووٚنمو، أہٕنٛزن خاندارنٮ۪ن سۭتۍ نکاح کٔرۍزیو نہٕ کینٛہہ۔ اَکھ رژھا پٔکِو سا برونٛٹھ، تھٲیِو نظر۔ اگر اکھ مرد، أمِس مۄیہِ پنٕنۍ خاندارِنۍ، کیٛاہ مۄیَس؟ یہِ مرد کر ہیٚکہِ نکاح کٔرِتھ دوٚیِم؟ ہتو اَمے ساتہٕ کٔرۍتن، پرواے چھُنہٕ کینٛہہ۔ بس وۄنۍ نِندٕر خبر کتہِ چھُ۔ وۄنۍ کتہِ پرو یِتھ پٲٹھۍ حظ؟ تھدِ کٔرِو یا رسول اللہ۔ یہِ کر ہیٚکہِ نکاح کٔرِتھ؟ یہِ ہیٚکہِ اَمے ساتہٕ تہِ کٔرِتھ۔ سُہ چھُ پتہٕ سوالہِ دیٖگر، وۄنۍ ما کرِ یہِ؟ مگر شرعی طور چھُ، کیٛازِ چھُ اجازت؟ خاندارِنۍ مۄیہِ، یہِ نکاح مۄکلیو۔ نکاح۔ اگر أمِس ترٛےٚ تہِ آسن، نکاح مۄکلیو۔ ٹھیٖک۔ وۄنۍ اگر موہنیو موٗد، وۄنۍ اگر زٔنۍ چھَنہ زِندَے، یہِ کر ہیٚکہِ نکاح کٔرِتھ؟ 4 رٮ۪تھ تہٕ زانٛہہ آسیو سیوٚد کانٛہہ وَنُن جوابا؟ أڑۍ چھِ 3 رٮ۪تھ 10 دۄہ، أڑۍ 3.5 رٮ۪تھ، أڑۍ 4 رٮ۪تھ، تہٕ کَتہِ کیُتھ اِسلام؟ سیوٚد ٲسِو جواب اَکھ وَنان مُسلمان، 4 رٮ۪تھ تہٕ ہسا کیٛازِ؟ ہُمِس گوٚو أتی، ہُمِس گوٚو 4 رٮ۪تھ تہٕ اَتھ چھِ وَنان عدت۔ کیٛاہ؟ اَتھ منٛز یی وٕچھنہٕ أمِس ما چھُ أمۍ سُنٛد بَچہٕ وَچہٕ کینٛہہ۔ ژھوٚٹ بوز کٲشُر کَتھ۔ کٔژَن رٮ۪تَن منٛز؟ ییٚمِس دوٚپُکھ، یِہوٚے چھُ وجہ۔ اگر زٔنۍ مۄیہِ، مرد ہیٚکہِ تٔمِس بُتھ وٕچھِتھ، غسل ہیٚکٮ۪س نہٕ دِتھ۔ اگر مۄہنیو موٗد، زنان ہیٚکہِ تٔمِس غسل تہِ دِتھ۔ یِم چھِ لُکھ دَپان، حظ کِتھ پٲٹھۍ حظ؟ مےٚ دوٚپُس، ہَتو، یہِ چھُنہ أمِس وُنہِ 4 رٮ۪تَن 10 دۄہَن بدستوٗر خاندارِنۍ۔ ہے، تھدِ کَرو سبحان اللہ۔ اُہُنٛد نکاح پھُٹ نہٕ وُنہِ۔ پَتہٕ یِم تۄہہِ دٔچھِنۍ کھووُر چھُو نا، تِم چھِ پَتہٕ سانہِ نیرنہٕ پَتہٕ کَران اعتراض۔ دَپان حظ، حضرت علیَن کیٛازِ دیُت تیٚلہِ فاطمہَس غسل؟ تۄہہِ کیٛاہ اَتھ سۭتۍ؟ تھاو بَلاے کَر، ترٛاو أتی، اَتھ کیٛاہ پَگاہ برونٛٹھ گژھِ مَزٕ لَگُن۔ علم تہِ ہیٚچھِو۔ ییٚتہِ چھُوا؟ بُرٕ ما چھُ لَگان، بِلّہ چھُ۔ ووٚنمو زوٗ پَن، بُرٕ ما چھُ لَگان؟ اَمہِ سۭتۍ چھُو تۄہہِ کَن گژھان ترٛکٕرۍ، کیٛاہ تام چھُ۔ اَوَے چھُس بہٕ یہِ وَنان۔ سوال چھُ کہِ اگر نبی، تۄہہِ آیا کَتھ میٛٲنۍ سَمٕجھ گۄڈٕ؟ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ۔ اگر مۄہنیو موٗد، زنان ہیٚکہِ نہٕ 4 رٮ۪تن اور سُہ ہیٚکہِ وۄنۍ خاندارس غسل دِتھ، کیازِ کہِ سۄ چھِ تٔمِس وُنہِ 4 رٮ۪تن 10 دۄہن نکاحس منٛز موجوٗد۔ ٹھیٖک؟ چوٗنٛکہِ مرد ہیٚکہِ نہٕ خاندارنہِ غسل دِتھ، کیازِ؟ ہۄ مۄیہِ تہٕ نکاح مۄکلیو۔ ہتو ییٚتہِ کٕم کٕم رِشتہٕ مۄکلان۔ پھوٚل پھُٹ تہٕ دۄیے کَتھ۔ ترٛوو دۄبس تہٕ پُشرو رۄبس۔ تُہۍ چھِوا یہِ؟ سوال چھُ، یہِ چھُنہٕ وۄنۍ جٲیِز۔ ہُم چھِ کران پتہٕ سوال، ییٚلہِ أسۍ نیران چھِ۔ اَمہِ ساتہٕ کٔمۍ کوٚر اَسہِ آز تام سوال؟ تۄہہِ بوٗزوا زانٛہہ سوالا کوٚرمُت؟ یِم چھِ پٔتۍ کِنۍ وَنان پتہٕ۔ نہ حظ، حضرت علیَن کوٚت دیُت نہ فاطمۃ الزہرا؟ ییٚلہِ پتہٕ تِم تۄہہِ وَنان، تۄہہِ ما یہِ تہِ پَیی دِژیو نہ سا کِنہٕ نہ؟ تُہۍ چھِو دَپان، نہ خبر خۄداے زانہِ بہتر۔ وٕچھتو نظر کیٛاہ۔ دوٚپ اَکہِ دۄہ أکۍ، دوٚپُن حظ، اَتھ کیٛاہ وجہ؟ تٔمۍ دیُت تٔمِس غسل، مےٚ دیُت نہ سا۔ دوٚپُن، اچھا، مےٚ ووٚن، مگر ژےٚ کیٛازِ آوُے یہِ حضرت علی یوت أتھۍ؟ ہے، تَلہ تھدِ کَرو سبحان اللہ۔ رویہِ زٔمیٖن منٛز آوُے نہ ژےٚ بدل کانٛہہ صحابی یا بیٚیہِ أتھۍ۔ تُہُنٛد تِمن، why you are asking only question about Hazrat Ali? دوٚپُن، مےٚ وَن۔ مےٚ دوٚپُس، ژےٚ کٔژ نکاح جٲیِز أکِس ٹایمَس منٛز؟ دوٚپُن، ژور۔ کٔژ؟ مےٚ دوٚپُس، حضرت علیَس۔ پیوٚو پَیی نہٕ۔ ییٚلہِ نہٕ پَیی ٲس گۄڈٕ، یا تہٕ گژھِ دیٖن پَے آسٕنۍ، ترٛٲتھ گژھن نہٕ پانَے وَنٕنۍ۔ نبی تاجدارو فرمو، اے علی، وسلم۔